ونذیرا۔ یِم زن رسالت ٲس، یِم سوزنہٕ آیہِ، کیٛاہ بشیٖر تہِ تہٕ نذیٖر تہِ، بشارت دِنہٕ وٲلۍ تہِ تہٕ کھوژناوَن وٲلۍ تہِ۔ اَسہِ بشیرا ونذیرا۔ ومن یطع اللہ ورسولہ فقد رشد۔ ییٚمۍ اطاعت کٔر اللہ تعالیٰ سٕنٛز بیٚیہِ تُہٕنٛدِس رسوٗل سٕنٛز۔ وٕچھِنۍ گژھِ کم الفاظ چھِ جناب رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خطبس۔ باقٕے نہٕ دٔچھُن کھووُر نہٕ کینٛہہ۔ کیٛاہ؟ ومن یطع اللہ ورسولہ، ییٚمۍ خۄداے سٕنٛز اطاعت کٔر، ورسولہ فقد رشد، تٔمۍ لوٚب ہدایت۔ رشد گوٚو، چھِ أسۍ وَنان، ژورِ لَٹہِ پوٚر، شاید پوٚر اَسہِ ترٛیٚیہِ ژورِ لَٹہِ عبدالرشید، عبدالرشید۔ کٔمۍ سُنٛد بنٛدٕ؟ عبدالرشید گوٚو کٔمۍ سُنٛد؟ رُشد، ہدایت دِنہٕ وٲلۍ سٕنٛدۍ چھِ أسۍ بنٛدٕ۔ فقد۔ ومن یعصمہ اللہ فانہ لا یضر۔ یُس کانٛہہ کم کرِ، گۄناہ کرِ، یُس کانٛہہ غلطی کرِ، سُہ کیٛاہ کرِ؟ سُہ ہیٚکہِ نہٕ کٲنٛسہِ واتنٲوِتھ۔ لا یضر اللہ، سُہ ہیٚکہِ نہٕ اللہ تعالیٰ ہَس نۄقصان واتنٲوِتھ، بلکہِ کَس؟ الا نفسہ، یُس تٔمِس نۄقصان گژھِ، سُہ گژھِ تٔمِس پانَس۔ ولا یضر اللہ شیئا، سُہ ہیٚکہِ نہٕ خۄدایَس واتنٲوِتھ۔ یُس تٔمِس نۄقصان واتہِ، سُہ واتہِ پانَس، اللہ تعالیٰ ہَس گژھِ نہٕ أہنٛدِ۔ اگر سٲری دُنیاہَس منٛز یِم چھِ، تِم کَرن سٲری اِنکارٕے، تیٚلہِ تہِ چھُ اللہ تعالیٰ سٕنٛز ذات۔ تیٚلہِ تہِ چھُ ذات۔ کیٛاہ؟ اگر سٲری بنن مُطیع تہٕ فرمان بردار، تیٚلہِ تہِ چھُ سۄ ذات۔ وۄنۍ یُس کرِ، سُہ کرِ کٕہٕنٛدِ خٲطرٕ؟ پننہِ خٲطرٕ۔ یُس کانٛہہ کرِ، یُس ایمان انہِ، یُس باقٕے یہِ آسہِ اللہ تعالیٰ سٕنٛز اطاعت کرِ، سُہ کمہِ خٲطرٕ کرِ؟ پننہِ نفسہٕ خٲطرٕ۔ سُہ ہیٚکہِ نہٕ کٲنٛسہِ بِگٲڑِتھ۔ امہِ پتہٕ چھِ اللہ تعالیٰ سٕنٛدۍ یہِ قرآنِ حکیٖمٕکۍ آیات، یِمن منٛز چھُ پرٛٮ۪تھ کُنہِ جایہِ یا ایھا الناس اتقوا، یا ایھا الذین آمنوا اتقوا اللہ، تقویٰ۔ تقویٰ گۄڈٕنیتھ چھُ یا ایھا الناس، تمام انسانن چھُ یِوان کیٛاہ وننہٕ؟ یا ایھا الناس انا خلقناکم، یا ایھا الناس اتقوا ربکم، اے تمام لُکو، تُہۍ کھوٗژِو تٔمِس رۄبس، الذی خلقکم، ییٚمۍ تُہۍ پٲدٕ کٔرۍ، من نفس واحدہ۔ یہِ چھَنہٕ نِکٕچ مجلس، یہِ چھِ سۄ مجلس، یہِ چھِ اعلیٰ تریٖن عبادت۔ عبادت چھِ مُختٔلِف قٕسمہٕ، أسۍ ٲسۍ نٮ۪ماز پَران، اَتھ چھِ پَنٕنۍ اَکھ حیثیت۔ مگر یُس یعنی نِکاحٕچ مجلس چھِ، نِکاح یُس زَن چھُ، یہِ چھُ سۄ عبادتھا، نٮ۪ماز پٔر، اِنسان موٗد، پَتہٕ پَرِ نٮ۪ماز؟ ہاں؟ یُس نِکاح چھُ، اگر دۄشوَے آسن جنتی، مرد تہِ تہٕ خاتوٗن تہِ، یِم کَتہِ چھِ؟ یِم چھِ، یہِ نِکاح چھُ تَتہِ تہِ موٗجوٗد۔ کیٛاہ چھُ؟ ایمان، یِم زٕ چیٖز۔ یہِ چھُ امام شامی علیہ رحمہ فرماوان۔ کیٛاہ دَپان؟ اَکھ نِکاح، بیٚیہِ ایمان، یِم چھِ کوٚتنَس تام؟ یوٚتنَس تام یہِ ہسا یہِ پگہہ فٲصلہٕ تہِ گژھِ، فٲصلہٕ پتہٕ تہِ جنت آسہِ یا جہنم آسہِ۔ اللہ تعالیٰ رٔچھِن جہنم۔ ییٚلہِ جنتی آسن، یِم آسن تَتہِ تہِ کیٛاہ؟ اَتھ نِکاح تہٕ بیٚیہِ ایٖمانَس تحت۔ یِم زٕ چیٖز۔ باقٕے یِم عبادات چھِ، تِم چھِ أسۍ ییٚتہِ کران، اَمہِ پتہٕ چھِنہٕ تِم عبادت آسان، مگر گوٚو مُختٔلِف شکلہٕ۔ أسۍ چھِ ییٚتنَس چھِ یِوان کیٛاہ؟ اَکھ یہِ خطبہٕ تہِ پَرنہٕ، بیٚیہِ آو مٲلی تہِ، زٕ چیٖز۔ مطلب، یہِ اَسہِ پٔر نٮ۪ماز، یہِ چھِ بدنی عبادت۔ پتہٕ اوترٕ ٲسۍ روزٕ تھاوان، سۄ تہِ ٲس بدنی عبادت۔ زکوٰۃ چھِ دِوان أسۍ، سۄ چھِ کیٛاہ؟ مٲلی عبادت۔ ییٚتنَس چھِ دۄشوٕے چیٖز۔ کیٛاہ چھِ؟ دۄشوٕے چیٖز۔ اَکھ گوٚو یہِ ہسا یہِ خطبہٕ دِمو، ذِکِر کَرو، اَکھ گٔے سۄ، بیٚیہِ کیٛاہ گوٚو؟ مٲلی عبادت۔ اَسہِ کوٚر ییٚتنَس کوٚر مۄہر ادا۔ کیٛاہ کوٚر؟ مۄہر ادا۔ یہِ چھِ کیٛاہ؟ مٲلی عبادت۔ یِم چیٖز، یہِ گژھِ سمجھُن۔ اَتھ گژھِ نہٕ دَپُن، یہِ ہسا چھُ معموٗلی کَتھا، یۄس یہِ نِکاحٕچ مجلس چھِ، یہِ چھِ اعلیٰ تریٖن عبادتن منٛز شُمار گژھان۔ یا ایھا الناس اتقوا ربکم الذی خلقکم۔ کٔمِس رۄبَس کھوٗژِو؟ خلقکم، ییٚمۍ تُہۍ پٲدٕ کٔرِو، من نفس واحدہ، ییٚمۍ أکِس نفسَس نِش تُہۍ پٲدٕ۔ کٔمِس نِش؟ حضرتِ آدم۔ بیٚیہِ کیٛاہ کوٚرُن تٔمِس نِش؟ وخلق منہا زوجہا، بیٚیہِ کوٚرُن تٔمۍ سٕے نِش تُہُنٛد جوڑ۔ کیٛاہ کوٚرُن؟ حضرتِ حوا کٔرٕن کٔمِس نِش؟ حضرتِ آدمَس نِش علیہ الصلوۃ والسلام۔ وبث منہما رجالا کثیرا۔ اَمہِ پتہٕ تِمن نِش یُس تُہۍ دُنیاہَس منٛز وٕچھان چھِو وٕنکیٚنَس ذُریت، یہِ رجالا کثیرا ونساء، مرد تہٕ خاتوٗن یَتھ دُنیاہَس منٛز۔ اللہ تعالیٰ سٕنٛز ذات چھِ یہِ، سُہ کَرِ ہا واریاہ بیک وقتٕے پٲدٕ۔ نہ، اَسہِ تھوٚوُن اَکوے بابہٕ صٲب۔ گۄڈٕ تھوٚوُن پتہٕ تَمہِ پتہٕ حضرت آدم، تٔمِس نِش حضرت حوا۔ یعنی أسۍ چھِ، یا ایھا الناس، یا ایھا الناس انا خلقناکم من ذکر و انثی وجعلناکم شعوبا و قبائل لتعارفوا ان اکرمکم عند اللہ اتقاکم۔ سورہ الحجرات منٛز اللہ تعالیٰ وَنان کیٛاہ؟ مےٚ کٔرِو تُہۍ کٔمِس؟ أکِس مردس، أکِس خاتوٗنس۔ یا ایھا الناس اتقوا، یا ایھا الناس اتقوا ربکم الذی، یا ایھا الناس انا خلقناکم من ذکر و انثی وجعلناکم شعوبا، پتہٕ کٔرۍ مُختٔلِف شعبہٕ، مُختٔلِف زٲژن ہٕنٛدۍ۔ اکھ چھُ بٹ، بیٛاکھ چھُ کھٲنٛڈ، بیٛاکھ چھُ گنے، بیٛاکھ چھُ بیٛاکھ۔ یِم مُختٔلِف، تاکہِ لتعارفوا، یِم کَمہِ موٗجوٗب کٔرۍ مےٚ؟ تعارُف کَرٕ بہٕ، أسۍ پرٛزناوو اکھ أکِس۔ نتہٕ چھُ عبدالرشید واریاہ۔ اکھ حظ عبدالرشید کھانڈے، بیٛاکھ چھُ عبدالرشید بٹ، بیٛاکھ چھُ یہِ ہسا یہِ عبدالرشید رٲتھٕر، یِتھَے پٲٹھۍ مُختٔلِف۔ تاکہِ یہِ لتعارفوا ان اکرمکم، وۄنۍ کَس چھُ اکرام، کَس چھُ عزت، کَس چھُ اللہ تعالیٰ سٕنٛدِ بارگاہ۔ ان اکرمکم عند اللہ اتقاکم، یُس تقویٰ گُزار آسہِ۔ ان اللہ علیم خبیر، اللہ تعالیٰ چھُ زانان یہِ ظٲہری تقویٰ گوٚو اکھ، ان اللہ علیم خبیر، سُہ چھُ زانان کیٛاہ، بیٚیہِ خبر تھاوان تُہۍ کیٛاہ چھِو کران۔ ییٚتنَس تہِ یِتھَے۔ وبث منہما رجالا کثیرا ونساء واتقوا اللہ، کھوٗژِو اللہ تعالیٰ ہَس، الذی تساءلون بہ والارحام، ییٚمۍ سُنٛد ناو دِتھ تُہۍ رِشتہٕ چھِو منٛگان۔ یَتھ منٛز چھُنہٕ یِوان وَننہٕ، ہے، بہٕ چھُسے رۄپیہِ وول، وَل سا۔ نہ، اللہ تعالیٰ سٕنٛدِس ناوَس، اللہ تعالیٰ سٕنٛدِس شریعتَس تحت أسۍ رِشتہٕ منٛگان۔ بیٚیہِ چھُ ییٚتنَس تہِ اللہ تعالیٰ ہَن تھوٚومُت، یہِ تھوٚومُت، یہِ ہسا یہِ، نَتہٕ اگرے یہِ ہسا یہِ چھُ زِ گوٚبرٕ مول چھُ یِوان، ہے، یہِ بٔچی کیٛاہ؟ یہِ بٔچی دیٖتہون اَسہِ لٔڑکہٕ سۭتۍ۔ نَتہٕ ہیٚکہِ کٔرِتھ کیٛاہ؟ لڑکی وول، ہے، یہِ لڑکس سۭتۍ کرہا نکاح۔ مگر اتنس چھُ اللہ تعالیٰ ہن تھٲومٕژ أمِس لڑکی ہٕنٛز شان، یہِ ہسا تھٔز، زِ لڑکہٕ سٕنٛد گرٕ وٲلۍ گژھن کیٛاہ یِنۍ؟ لڑکی۔ یہِ ہسا یہِ لڑکی ہٕنٛدٮ۪ن گرٕ والٮ۪ن، پتہٕ گژھن تِم رشتہٕ منٛگٕنۍ۔ اللہ تعالیٰ دپان، کھوٗژِو تٔمِس خۄدا، ییٚمہِ سٕنٛدِ ناوٕ سۭتۍ تُہۍ یہِ رشتہٕ تہِ چھِو منٛگان۔ یہِ پزِ تھاوُن۔ اللہ تعالیٰ یتھ منٛز کیٛاہ جناب رسول، واتقوا اللہ، یعنی یتھ رشتہٕ کِس معاملس منٛز ٲسِو کیٛاہ سخ احتیاط کران، سخ۔ یہِ رشتہٕ کیٛاہ چھُ آسان؟ یہِ چھُ آسان اللہ تعالیٰ ہن ہیٚرِ جوڑمُت۔ یہِ چھُنہٕ بۄنہٕ جوڑنہٕ یِوان کینٛہہ۔ پتہٕ چھُ آسان ژھانٛڈُن۔ کیٛاہ چھُ؟ اہن حظ، ژھانٛڈُن۔ اللہ، یہِ چھُ ژھانٛڈُن آسان۔ پتہٕ، یہِ ہسا یہِ اللہ تعالیٰ رٔچھِن، اگر نہٕ اَتھ سیٚزر آسہِ، پتہٕ چھُنہٕ سُہ، یہِ ہسا یہِ، تَوَے چھُ یہِ ژھانٛڈُن چھُ۔ اَتھ وَنہٕ بہٕ مثال اَکھ، ییٚتہِ چھُ بوٚڑ بار ادارٕ جامعۃ الفلاح۔ تَتہِ چھُ طاہر مدنی، مطلب، تَمیُک ڈایریکٹر۔ سُہ دَپان، یہِ اوس، یہِ ہسا یہِ اوترٕ شبیر احمد فلٲحی وَنان اَسہِ، یہِ ہسا یہِ، یِتھ پٲٹھۍ نِکاحٕچ مجلِس منٛز ٲسۍ۔ دوٚپُن، تٔمۍ ووٚن اَسہِ کَتھ کَتھِ منٛز، تۄہہِ چھُوا پَتہ میون نِکاح کِتھ پٲٹھۍ چھُ گوٚمُت؟ دوٚپُن، بہٕ ہسا اوسُس، یہِ ہسا یہِ مدینہ یونیورسٹی منٛز پَران، بہٕ چھُس آمُت چھُٹی پٮ۪ٹھ گَرٕ۔ تٔمِس چھُ جامعۃ الفلاحَس لَرِ بَسان۔ تہٕ دوٚپنَس، ییٚلہِ بہٕ گَرٕ چھُس آمُت، بہٕ چھُس، یہِ ہسا یہِ گِنٛدنہِ گوٚمُت، مطلب، جامعۃ الفلاحَس منٛز، أسۍ چھِ گِنٛدان فُٹ بال۔ أمِس چھُ، یہِ ہسا یہِ والدِ بُزرگوار، سُہ چھُ أکِس جایہِ، یہِ ہسا یِمو چھُ نِکاح، یہِ ہسا یہِ أمِس أکِس دوستہٕ سٕنٛدِ لٔڑکی کوٚرمُت، بیٚیِس جایہِ، اَتھ چھُ وۄنۍ ڈیٹ۔ کیٛاہ چھُ؟ ڈیٹ چھُ اَمہِ، یِم چھِ، یہِ چھُ گوٚمُت نِکاح کرنہِ۔ ییٚلہِ یِم نِکاح کرنہِ گٔے اور، یہِ اَتہِ چھِ پوٗرٕ تیٲری آمٕژ کرنہٕ، ییٚلہِ وقت ووت، نہ سا لٔڑکہٕ نہ سا آوُے نہٕ۔ تٔمۍ دِژ تَمے ساتہٕ سیٚکھ۔ چھُ وٕنہِ تہِ گژھان واریاہَن جایَن، مگر یہِ چھِ آز برونٛٹھ 10، 13 ؤری کَتھ۔ تہٕ یہِ ہسا، یہِ نہ سا آوُے نہٕ۔ وۄنۍ کیٛاہ گژھِ لٔڑکی ہِنٛدٮ۪ن گَرٕ والٮ۪ن؟ کۄس پُزِشَن گژھِ؟ اُہُنٛد باب صٲب چھُ گژھان گَرٕ۔ ماجہِ چھُ وَنان، سُہ کَتہِ چھُ؟ یہِ چھِ نِکاح مجلِس۔ تہٕ مےٚ نہ چھُنہٕ کَرُن کینٛہہ، یہِ چھِ أتی پَنُن آسان۔ نِکاح مجلِس۔